کہ یُس زن یہِ ؤری نیران چھُ اگر وۄنۍ أسۍ یِہوے مانو، مےٚ کوٚر نہ گۄڈے عرض غلبہٕ چھُ اَمہِ کُے، غلبہٕ چھُنہٕ اَسہِ ہیٚمہِ اِسلٲمی کیلنڈرُک کینٛہہ، چھُ بدقٕسمتی. وۄنۍ اگرچہِ درٛاو، کیاہ یہِ چھا سانہِ خٲطرٕ ہیٚپی، یہِ چھا سانہِ خٲطرٕ مسرت کہِ اکھ ؤری آو سانہِ زندگی اَندر، أسۍ لَبون 2022 کہِ یہِ چھِ سانہِ خٲطرٕ ندامت کہِ اکھ ؤری درٛاو ییٚمہِ دُنیا اَندر پانو، 50 ؤری ٲسٕے وٲنٛس، وۄنۍ روٗد 49 ؤری، اگر ژےٚ 40 ؤری ٲسٕے وٲنٛس، وۄنۍ روٗدۍ 39 ؤری، اگر 30 ؤری ٲسٕے وٲنٛس، وۄنۍ روٗدۍ 39 ؤری. ایک سال آپ کے زندگی سے نکل چُکا ہے. اتھ پٮ۪ٹھ پَزِ اِنسانَس ندامت، اتھ پٮ۪ٹھ پَزِ أکِس اِنسانَس تزکیے نفس کَرُن، پانو مےٚ کۭتیاہ گۄناہ کٔرۍ گُزشتہٕ ؤرۍ یَس اَندر، بہٕ مہ روٗدُس اللہ تعالیٰ سُنٛد نافرمان گُزشتہٕ ؤرۍ یَس اَندر، مےٚ کۭژاہ مجلس کَرِ درس و تدریٖس اٮ۪ٹٮ۪نٛڈ، قرآنہِ مجیٖد کٔژِ لَٹہِ پوٚرُم یَتھ ؤرۍ یَس اَندر، تفسیٖر کٔژَن سوٗرَن ہُنٛد پوٚرُم، احادیٖث مُبارک کۭتۍ کٔرِم یاد، اِجتِماعاتَن اَندر کٔژَن کٔژِ لَٹہِ کٔرٕم شِرکت، کُنہِ جایہِ اوس درسگاہ چَلان تَتھ اَندَر گوٚو سا، کِنہٕ مےٚ کوٚر یہِ وقت صرف پب جی تہٕ فِرٛی فایَر گِنٛدنَس اَندَر، کِنہٕ مےٚ کوٚر یہِ وقت صرف میچ وٕچھنَس اَندَر، ڈرٛیٖم اَلیوَن گِنٛدنَس اَندَر، کِنہٕ مےٚ کوٚر یہِ وقت بَربار دُکان تہٕ دَفتَر پے دُکان پیٚنجہِ پٮ۪ٹھ بازارَن اَندَر، کیٛاہ مےٚ کوٚرا اَتھ ؤریَس اَندَر اللہ تعالیٰ رٲضۍ کِنہٕ مےٚ چھُ ناراض اَتھ اَندَر رۄبُ العالمیٖن. چھِ لَمحہ یہِ فِکرِیہ سانہِ خٲطرٕ 31 ڈسمبر، ییٚتہِ لوٗکھ جوان وٕنکیٚس گُلمرگہِ کُن لَوان آسَن، پہلگام کُن لَوان آسَن ہیٚپی نِو ییر مَناونہٕ خٲطرٕ، وہاں پے ہمارے لیے یہ لمحہ فِکرِیہ ہے، ہم اپنے آپ کو ٹٹولیں، أسۍ وٕچھو ہے اَسہِ چھا گُزشتہٕ ؤریَس اَندَر ذخیٖر بَنومُت رۄب العالمیٖن سٕنٛدِ دربارٕ خٲطرٕ، رۄب العالمیٖن سٕنٛدِ دربارٕ خٲطرٕ یہِ ؤری دیُت اَسہِ رۄب العالمیٖنَن. ثم لتسألن يومئذ عن النعيم، ہر کانٛہہ نعمت وقت تہِ چھُ اکھ نعمت، اور اتھ نعمتہِ مُتعلق یی پرٛژھگٲر کرنہٕ در دربارِ حضرت اللہ جل شانہ جل ذکرہ، اتھ مُتعلق چھِ پرٛژھگٲر، اسہِ یی پرٛژھنہٕ اتھ ؤرۍ یس مُتعلق، وَن سا یہِ وقت کتھ چیٖزس اندر کوٚرُتھ ژےٚ.